عزاداران امام حسین علیہ السلام، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ قال رسول الله صلى الله عليه وآله وسلم: إن الحسن والحسين إماما، قاما أو قعدا۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم فرماوان، میٲنۍ زٕ نوٗرِ چشم، یِم چشمۂ امامت چھِ، حسن تہٕ حسین چھِ امام، چاہے تِم قیام کرن، چاہے قعود کرن۔ اسہِ سیرت امام حسین علیہ السلام نِش یہِ سبق ہیٚچھُن گژھِ کہِ سۄ سیرت یۄس ائمہ معصومین علیہم السلامن نِش چھِ، یۄس علی مرتضیٰ، علی ابن ابی طالب علیہ السلامس نِش چھِ، سۄ سیرت یۄس جعفر صادق علیہ السلامس نِش چھِ، سۄ سیرت یۄس امام حسن عسکری علیہ السلامس سۭتۍ چھےٚ، یہِ سیرت چھےٚ مشترک۔ اسہِ پنٕنۍ 12 امام آئیڈیل پزن قرار دِنۍ۔ اسہِ پننٮ۪ن امامن ہٕنٛز سیرت طیبہ مطالعہ پزِ کرٕنۍ۔ علی مرتضیٰ علیہ السلام سٕنٛز سیرت، حسن مجتبیٰ علیہ السلام سٕنٛز سیرت، حسین شہید کربلا سٕنٛز سیرت، الی سیرت امام حسن عسکری علیہ السلام۔ ییٚمہِ ساتہٕ اسہِ یہِ سیرت مکمل طور فکرِ ترِ، ییٚمہِ ساتہٕ أسۍ اتھ سیرتس پٮ۪ٹھ مکمل طور عمل پیرا آسو، تیٚلے أسۍ پننہِ وقتہٕ کِس امامس، امام زمان عجل اللہ فرجہ الشریف سٕنٛدِ ظہور باپتھ تیار گژھو۔ کربلہُک مقصد، کربلہُک پیغام یِہوٚے چھُ۔ کربلا اسہِ یی ہیٚچھناوان چھُ کہِ ییٚمہِ ساتہٕ امام وقت آلو دِیو، ییٚمہِ ساتہٕ امام زمان صدا دِیو، ییٚمہِ ساتہٕ هل من ناصر ينصرني ہُنٛد آلو کنو گژھیو، پننہِ کُلہِ وجوٗد سۭتۍ پننہِ وقتہٕ کِس امامس کٔرِو لبیک۔ حسینی جذبہٕ چھُ علامہ اقبال فرماوان، اے صبائے پیک دور افتادگان، اے صبائے پیک دور افتادگان، عشق ما بر خاک پاک او رساد۔ أسۍ عزادٲری امہِ باپتھ انجام چھِ دِوان تاکہِ سُہ عشق یُس دیانت سۭتۍ لبریز چھُ، یُس سُہ عشق یُس اسلام کٮ۪ن اقدارن پٮ۪ٹھ مشتمل چھُ، سُہ عشق یتھ منٛز دین مصطفیٰ صلی اللہ علیہ وآلہ وسلمٕچ پیروی کرنُک پیغام چھُ، تمہِ عشقُک أسۍ مظاہرٕ چھِ کران۔ اسہِ پزِ یہِ عزادٲری، یِم جلوس پننہِ تربیتُک مرکز قرار دِنۍ۔ یہِ گژھِ سانہِ خٲطرٕ وسیلہٕ بنُن کہِ أسۍ چھِ منتظرین، أسۍ چھِ پننہِ وقتہٕ کِس امامس پیاران، أسۍ گژھو تِم کن حٲصِل کرٕنۍ، تِم کن گژھو یتھ عزادٲری منٛز تربیت کرٕنۍ، یِم امام زمان سٕنٛز آواز بوٗزِتھ ہٮ۪کن۔ أسۍ گژھو تِم أچھ تربیت یِمن جلسہٕ جلوسن منٛز کرٕنۍ، یِمو أچھو سۭتۍ أسۍ پنُن امام زمان پرزنٲیِتھ ہٮ۪کو۔ بر محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ ہویت اسلامی تھٲیِو بحال، شناخت اسلامی تھٲیِو بحال۔ تۄہہِ چھو وٕنکیٚس پتہ، روایتی جنگ و جدل مۄکلیو۔ آز دُنیاہس منٛز سافٹ پاور چھُ۔ سافٹ پاور کیو ذٔریعہٕ چھُ دُنیاہس منٛز جنگ لڑنہٕ یِوان۔ تہذیٖبن، تمدُنن، فکرن، تفکرن، آیڈیالوجین چھُ یِوان سافٹ پاور سۭتۍ ٹارگیٹ کرنہٕ۔ کُنہِ جایہِ لباس کہِ ذٔریعہٕ، کُنہِ جایہِ سینما کہِ ذٔریعہٕ، کُنہِ جایہِ میڈیا کہِ ذٔریعہٕ، کُنہِ جایہِ سیمینارو تہٕ کانفرنسو ہٕنٛدِ ذٔریعہٕ پننہِ پننہِ مقدار مطابق یہِ سافٹ پاور یُس چھُ، سُہ چھُ اُمت اسلامیس ٹارگیٹ وٕنکیٚس بناوان۔ سون جوان گژھِ یاد تھاوُن، سون جوان گژھِ یہِ پیغام، یہِ مقصد ہٮ۪تھ ییٚمہِ جلوسہٕ منٛز نیرُن کہِ ہویت اسلامی، شناخت اسلامی، کُنہِ لحاظ گژھِ نہٕ تتھ پٮ۪ٹھ کمپرومائز کرُن۔ تُہۍ وٕچھِو، سافٹ پاور کوٗتاہ مضبوٗط چھُ وٕنکیٚس۔ ییٚتٮ۪تھ وٕنکیٚس ییٚمہِ ساتہٕ دُنیا امہِ سۭتۍ رٔنٛگِتھ گٔے، ٹیلی ویژن پٮ۪ٹھٕ OTT plate form وٕنکیٚس تۄہہِ فراہم چھُ، کمہِ باپتھ چھُ؟ تُہُنٛد ایمان کمزور کرنہٕ باپتھ، تُہُنٛد عقیدٕ کمزور کرنہٕ باپتھ، فحشات عام کرنہٕ باپتھ۔ تُہۍ کوٗتاہ خوش قسمت چھِو کہِ تۄہہِ چھُو پننہِ عقیدُک، پننہِ ایمانُک مظاہرٕ کرنُک موقعہٕ میلان۔ جوانو، یاد تھٲیِو، تِمن طاقتن، یِم طاغوتی طاقت چھِ، استکباری طاقت چھِ، یِمن ازلی جنگ اسلامس سۭتۍ چھُ، تِمن سۭتۍ مقابلہٕ کرنُک طریقہٕ اکھ چھُ کہِ پننہِ عزم ارادُک بھرپوٗر مظاہرٕ کرُن۔ سُہ کِتھ پٲٹھۍ گژھِ حٲصِل؟ ییٚمہِ ساتہٕ أسۍ دینی اجتماعن منٛز پُرشکوہ اندازن منٛز شرکت کرو، ییٚمہِ ساتہٕ أسۍ نماز جمعہن منٛز پُرشکوہ اندازس منٛز شرکت کرو، ییٚمہِ ساتہٕ أسۍ مجلسن منٛز، ییٚمہِ ساتہٕ أسۍ دینی اجتماعن منٛز حٲضِر گٔژھِتھ پننہِ ایمانُک، پننہِ عقیدُک از اظہر شمس اظہار کرو، دشمنس نِش یہِ میسیج گژھِ، یِم بہٕ حربہٕ اپناوان چھُس، یِم بہٕ حربہٕ کہِ ذٔریعہٕ یہِ جوان پانس کُن جلب کرُن چھُس یژھان۔ اسلامٕکۍ موٗل تیٖتیٛاہ مضبوٗط چھِ، اسلامٕکۍ اصوٗل تیٖتیٛاہ مضبوٗط چھِ، ییٚمہِ ساتہٕ یہِ جوان تِمن اصوٗلن پٮ۪ٹھ، تِمن اقدارن پٮ۪ٹھ عمل پیرا چھُ گژھان، میٲنۍ لاکھ کوٗششہِ باوجوٗد تہِ تِم سارے ناکام گژھن تہٕ اسلامٕچ سربلندی گۄڈٕ جوان سٕنٛدِس دِلس منٛز، تمہِ پتہٕ جوان سٕنٛدِس کردارس منٛز پٲدٕ چھےٚ گژھان۔ لبیک یا حسین! لبیک یا حسین! لبیک یا حسین! لبیک یا حسین! تکبیر! اللہ اکبر! نعرہ رسالت! یا رسول اللہ! پنج نعرہ پنجتن! اک نعرہ حیدری! یا علی! حیدری! یا علی! اسلام! زندہ باد! اسلام! زندہ باد! ہے ہماری درسگاہ! کربلا! کربلا! بسم اللہ۔ اَسہِ پَزِ پننٮ۪ن پانن محاسبہٕ کرُن۔ مےٚ عزادٲری کٔر، امہِ عزادٲری ہٕنٛدِ وسیٖلہٕ سۭتۍ بہٕ کوٗتاہ زیادٕ نمازِ سۭتۍ منسلک گوس، بہٕ کوٗتاہ چھُس نمازِ منٛز اہمیت دِوان۔ یِم بہٕ نمازٕ ترک اوسُس کران، یِم بہٕ نماز کم اہمیت اوسُس زانان، سُہ کوٗتاہ گوٚو مےٚ نِش دوٗر۔ مےٚ پزِ محاسبہٕ کرُن۔ نمازِ صبحس یتھ بہٕ شۄنٛگنس ترجیح اوسُس دِوان، ییٚمہِ عزادٲری مےٚ کُس درس دیُت کہِ مےٚ نمازِ صبحس ؤتھِتھ خدایہِ سٕنٛز عبادتس أتھۍ اہمیت دِتھ یِہوٚے اہم زونُم پننہِ شۄنٛگنہٕ کھۄتہٕ۔ اسہِ پزِ یِمو عزاداری ہٕنٛدیو اجتماعو منٛز یہِ سبق ہٮ۪تھ نیرُن کہِ بہٕ روزن متعلق، بہٕ زکاتس متعلق، بہٕ محتاجس، ضرورت مندس مدد تہٕ یٲری کرنس متعلق، بہٕ غیرت اسلامی بحال کرنس متعلق کوٗتاہ زیادٕ مےٚ پنُن پان قوی بنوو۔ یہِ عزادار ییٚمہِ محرم منٛز ییٚمہِ ساتہٕ نیرِ، یہِ عزادار گژھِ متدین نیرُن۔ أمۍ سُنٛد ایمان خدایس پٮ۪ٹھ، أمۍ سُنٛد ایمان رسول اللہ صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ گژھِ مضبوٗط سے مضبوٗط تر گژھُن۔ کیازِ کہِ یہِ مکتب، یہِ درسگاہ، یہِ چھو تۄہہِ اسلام ہیٚچھناوان۔ یہِ چھو تۄہہِ دیٖن ہیٚچھناوان، یہِ چھو تۄہہِ ایمان باللہ و رسولہ ہیٚچھناوان۔ لہذا پننٮ۪ن پانن کٔرِو تطہیٖر یِمن جلسن منٛز۔ پننٮ۪ن پانن، پنٕنۍ نفسٕچ غلیظی، سۄ کٔرِو ختم یِمن جلسہٕ جلوسن منٛز۔ کیازِ کہِ شیطان چھُ پنٕنۍ حربہٕ کران۔ کیازِ کہِ پرٛٮ۪تھ أکِس انسان سٕنٛدِس نفسس منٛز، دِلس منٛز چھُ فرعون موجود، یُس تٔمِس سرکشی پٮ۪ٹھ مجبوٗر چھُ کران، یُس تٔمِس خدایہِ سٕنٛدِ معصیت پٮ۪ٹھ مجبوٗر چھُ کران، یُس تٔمِس استکبار کرنہٕ باپتھ مجبوٗر چھُ کران۔ فرق چھِ یِژٕے، تٔمِس فرعون سُنٛد مصر چاہے تٔمۍ سٕنٛدِس گرس تام محدوٗد چھُ، پننِس شخصس تام محدوٗد چھُ، پننِس گامس تام محدوٗد چھُ، علاقس تام محدوٗد چھُ، یعنی فرعون پرٛٮ۪تھ أکۍ سٕنٛدِس دِلس منٛز موجوٗد چھُ۔ فرق چھِ یِژٕے، مصر چھُ لۄکُٹ یا بوٚڑ۔ یہِ فرعون چھُ بوسیلے عزائے سید شہداء علیہ السلام پننیو دِلو منٛز کٔڑِتھ ژھُنُن۔ پنٕنۍ دِل چھِ خٲلص تہٕ پاک بناوٕنۍ خدایہِ سٕنٛدِ بندگی باپتھ۔ یہِ چھُ درسِ عزادٲری، یہِ چھُ عزادٲری ہُنٛد دیُت، یُس أسۍ ییٚمہِ عزادٲری منٛز حٲصِل کٔرِتھ اکھ ایٖمانُک، اکھ دیٖندٲری ہُنٛد جذبہٕ پانس منٛز پٲدٕ کرو۔ پروردگار عالم کٔرِن تُہنٛز یہِ سعی تلاش قبوٗل، یہِ عزادٲری قبوٗل۔ یتھ اجتماعس منٛز ییٚتٮ۪تھ آز الحمدللہ پُرشکوہ چھُ یہِ جلوٗس، یہِ جلسہٕ گژھان، اتھ منٛز بہٕ اتھ کتھِ کُن تہِ توجہ یژھٕ دیُن کہِ سون جوان سال قٲیِد میٖر واعظ کشمیر مولانا محمد عمر فاروق صٲب، یُس وۄنۍ ژورو ؤریو پٮ۪ٹھٕ پننِس گرس منٛز نظر بند چھُ۔ أسۍ چھِ مطالبہٕ کران، یہِ اجتماع چھُ مطالبہٕ کران کہِ میٖر واعظ صٲبٕنۍ شخصیت، ییٚمہِ سٕنٛدِ سۭتۍ جامع مسجد کشمیر محراب تہٕ ممبر تمیُک خٲلی چھُ، مسلمان، کٲشِر مسلمان تبلیغ تہٕ ارشاد نِش وٕنکیٚس محروم چھِ۔ یہِ اجتماع چھُ مطالبہٕ کران کہِ جلد از جلد گژھِ میٖر واعظ صٲبٕنۍ خانہ نظر بندی ختم یِنۍ کرنہٕ۔ تُہۍ چھِوا اتھ تائید کران؟ شیعہ سنی بھائی بھائی، شیعہ سنی بھائی بھائی۔ بہٕ دِمہٕ وۄنۍ نعرٕ۔ یہِ نعرٕ گژھِ پیغام بنُن۔ عزت کی بات بہتر ہے پنجتن۔ دونوں ہاتھ بلند کر کے۔ پنجتن، 1.25 لکھ نعرہ حیدری۔ بہٕ دِمہٕ کینٛہہ نعرٕ، کیٛازِ کینٛژن کتھن چھُ نعرو سۭتۍ تہِ جواب آسان، مگر نعرن چھُ ضروٗرت تُہُنٛد جوش، تُہُنٛد جذبہٕ۔ نعرہ تکبیر۔ جوش چھُ اَنُن پٲدٕ، پیغام چھُ دیُن، پنٕنۍ آواز بُلند کٔرِتھ چھُ پیغام دیُن۔ نعرہ تکبیر۔ نعرہ تکبیر۔ نعرہ رسالت۔ یا رسول اللہ۔ نعرہ رسالت۔ یا رسول اللہ۔ نعرہ پنجتنی، یک نعرہ حیدری۔ یا علی۔ حیدری۔ یا علی۔ حیدری۔ یا علی۔ حسینیت۔ زندہ باد۔ حسینیت۔ زندہ باد۔ یزیدیت۔ مردہ باد۔ یزیدیت۔ مردہ باد۔ یزیدیت۔ مردہ باد۔ اسلام۔ زندہ باد۔ اسلام۔ زندہ باد۔ اسلام۔ زندہ باد۔ آواز دو۔ ہم ایک ہیں۔ آواز دو۔ ہم ایک ہیں۔ آواز دو۔ ہم ایک ہیں۔ لبیک یا حسین سۭتۍ گژھِ گوٗنٛجُن یہِ چوب۔ لبیک۔